ہے رَٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بایا؟ بس کمٕے کیمیٲوی کھاد، کاشتکٲری چھے نہ کرٕنۍ۔ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویِل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مقوی عنصر تہٕ آب۔ یِن سلفر، زنک تہٕ بورون ہِوۍ مقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲوِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲوِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زر مبادل بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ نیٖم رل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تۄہہِ دِلہٕ سان تُہُنٛد خۄش آمدید کران أزکِس یتھ پروگرامس منٛز۔ دوستو، راتھ گوٚو چِلَے کلان شروع۔ سردی ہیٚکہِ دۄہ کھۄتہٕ دۄہ بٔڑِتھ تہِ۔ یتھ سردی منٛز چھِ اَسہِ کوٗشِش کرٕنۍ کہِ یِم زن سٲنۍ چاروٲے چھِ، تِہُنٛد چھُ خاص خیال تھاوُن۔ خاص کر کرٕ بہٕ یِتھ پٲٹھۍ گُزٲرِش کہِ یُس گان آسہِ، سُہ چھُ خۄشٕک تھاوُن، ہوادار چھُ تھاوُن، زیادٕ گژھِ نہٕ گرمی گژھٕنۍ کینٛہہ۔ چاروایَن چھُ اَسہِ مُقاوی راشن دِنۍ۔ کوٗشِش چھِ کرٕنۍ کہِ اگر گرس منٛز گازرِ آسن، گۄگجہِ آسن، پالک آسہِ یا کانٛہہ تہِ سبزی آسہِ، سۄ چھِ یِم کھیٛاوٕنۍ۔ خاص کر یۄس زن شِکمدار گاو آسہِ، لۄکُٹ ووژھ آسہِ یا دۄد دِوٕنۍ گاو آسہِ، تِہُنٛد چھُ زیادٕ پہن یتھ دوران خیال تھاوُن۔ یہِ تہِ کرٕ بہٕ گُزٲرِش کہِ اگر تۄہہِ گرس منٛز مٔٹ چھِ لگٲیِتھ یا گیٖزر چھُ لگٲیِتھ، گرم ترٛیش پزِ اَسہِ یِمن چاروایَن دِنۍ، تیٚلی چٮ۪ن یِم زیادٕ ترٛیش تہٕ یِہُنٛد صحت روزِ فربہ۔ چوٗنٛکہِ یُس زن چاروٲے رچھُن چھُ، سُہ چھُ سون علیحدٕ کار اکھ۔ أسۍ چھِ اکثر لُکھ ییٚتہِ باغبٲنی سۭتۍ کران۔ تۄہہِ چھُ پتہٕے، بوٚڑ بارٕ سیکٹر چھُ ماننہٕ یِوان ییٚتِچ باغبٲنی۔ عام طور چھِ وٕنکیٚنس لُکھ کُلۍ لگاوان، مارچس منٛز، فرؤریس منٛز چھِ نٔوۍ کُلۍ أسۍ لگاوان۔ وٕنکیٚنس چھِ اَسہِ دوب تھٲومٕتۍ کھٔنِتھ۔ چوٗنٛکہِ ییٚلہِ أسۍ کُلۍ لگاوو، اَمہِ وِزِ چھُ اَسہِ خیال تھاوُن کہِ اَسہِ چھُنہٕ أکسٕے قٕسمس کُن گژھُن کینٛہہ، بلکہِ اَسہِ چھِ مُختٔلِف قٕسمٕکۍ کُلۍ لگاوٕنۍ پننِس باغس منٛز، یتھ أسۍ ڈایورسِفِکیشن چھِ ونان۔ کیٛاہ اہمیت، افٲدیت چھِ اتھ ڈایورسِفِکیشنس؟ ؤلِو ترٛاوو أتھۍ موضوعس پٮ۪ٹھ اکھ نظر پروگرام کِس یتھ سیگمنٹس منٛز۔ زرعی تہٕ باغبٲنی شعبہٕ چھُ جموں کشمیر کِس اقتصٲدی منظرنامس استحکام بخشنس منٛز اکھ اہم رول ادا کران، تِکیازِ یِمو دۄیو سیکٹرو پٮ۪ٹھ چھِ لوٗکن اربہٕ بدٮ۪ن رۄپین ہٕنٛز آمدنی حٲصِل سپدان۔ برٛونٛہہ کالہِ پٮ۪ٹھے ٲسۍ لوٗکھ یِمن شعبن سۭتۍ وابستہٕ، مگر وق گُزرنس سۭتۍ سۭتۍ آیہِ یِمن منٛز تہِ واریاہ تبدیٖلی۔ وۄنۍ چھِ لوٗکھ تِتھۍ مٮ۪وٕ قٕسم تہٕ فصل وۄپداوان، یِمو پٮ۪ٹھٕ سٮ۪ٹھاہ کم وقتس منٛز کم خرچس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ رۄپیہِ 10 حٲصِل سپدان چھِ۔ یعنی عام زٔمیٖندار چھِ بِلواسطہٕ یا بِلا واسطہٕ پٲٹھۍ ڈایورسِفِکیشن ہٕنٛزِ وتہِ پٮ۪ٹھ گامزن۔ اگر أسۍ ہارٹیکلچرٕچ کتھ کرو، برونٛٹھ کالہِ ٲسۍ لوٗکھ صرف ژوٗنٛٹھۍ کاشت کران۔ از کل چھِ اسہِ أکسٕے باغس منٛز گاسہٕ، ژوٗنٛٹھۍ، ڈوٗنۍ، بادم، دچھ، ژیرٕ، ژٕنن تہٕ کِوی ہی فٲیدٕ مند مٮ۪وٕ قٕسم درینٹھۍ گژھان۔ ڈایورسِفِکیشن عملاونہٕ سۭتۍ چھُنہٕ باغہٕ وٲلِس أکسٕے مٮ۪وس رۄپیو 10 خٲطرٕ آویزان روزُن پٮ۪وان۔ یِم سٲری مٮ۪وٕ چھِ وقتہٕ وقتہٕ اولہِ سونتہٕ پٮ۪ٹھے ٲخری ہردس تام تیار گژھان تہٕ زٔمیٖندارن چھےٚ لگاتار آمدنی یِوان روزان۔ بیٛاکھ فٲیدٕ چھُ اَمیُک یہِ زِ اگر أکِس مٮ۪وس ہنا دُلت یِیہِ تہٕ دوٚیِم مٮ۪وٕ چھُ باغہٕ وٲلِس بچاوان تہٕ أمِس چھُنہٕ کم بازر یِنہٕ کِنۍ نۄقصان تُلُن پٮ۪وان۔ وۄنۍ گوٚو ضروٗری چھُ زِ أکسٕے باغس منٛز بیوٚن بیوٚن مٮ۪وٕ قٕسم وۄپداونہٕ برٛونٛہہ گژھِ مٲہِرانہٕ مشورٕ حٲصِل کرنہٕ یُن۔ تیٚلہِ ہیٚکہِ باغہٕ وٲلۍ سٕنٛز آمدنی پٔزۍ پٲٹھۍ دۄگنہٕ سپدِتھ۔ از کل چھُ نٔوۍ باغ لاگنُک سلسلہٕ شروٗع سپُدمُت تہٕ زٔمیٖندار چھِ تیٲری کران۔ مُختٔلِف مٮ۪وٕ کُلۍ چھِ جایہِ جایہِ دٔستیاب۔ تاہم، بہتر گوٚو یہِ زِ نٔوۍ مٮ۪وٕ کُلۍ یِن سرکٲرۍ ادارن یا رجسٹرڈ نرسرین نِش حٲصِل کرنہٕ۔ باغبٲنی شعبس سۭتۍ سۭتۍ چھےٚ زرعی سیکٹرس منٛز تہِ ڈایورسِفِکیشن اننٕچ ضروٗرت۔ اگر زٔمیٖندارس باسان چھُ زِ اکھ مخصوٗص فصل چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ زیادٕ فٲیدٕ مند، تٔمِس پزِ مٲہرن سۭتۍ مشورٕ کٔرِتھ بدل کانٛہہ فصل وۄپداوُن، یُس تٔمۍ سٕنٛزِ ترقی ہُنٛد ضٲمِن بنہِ۔ بہرحال، اکھ کتھ چھےٚ یہِ زِ وۄنۍ چھِ جدیٖد خطوٗطن تہٕ ساینسی اصوٗلن پٮ۪ٹھ کاشتکٲری کرنٕچ ضروٗرت۔ نٔو نٔو ٹیکنالوجی تہٕ طور طریٖقہٕ اپناونٕچ چھےٚ ضروٗرت۔ تیٚلہِ ہٮ۪کو أسۍ یِنہٕ والٮ۪ن ؤرین منٛز پنٕنۍ آمدنی دۄگنہٕ یا ترٛۄگنہٕ کٔرِتھ۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، "درویش تقدیٖر بدلان تُہۍ۔" تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً، تمی ساتہٕ، پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800-180-1551۔ دوستو، پٔتمہِ ہفتہٕ ٲسۍ أسۍ ضلع بنڈپوٗرِس منٛز کھٔتمٕتۍ۔ واریاہ دوٗر علاقہٕ چھُ، واریاہ پہٲڑی علاقہٕ چھُ، لیکن اَتہِ تہِ چھُ کانٛہہ واریاہ علاقہٕ تیُتھ یُس زَن مٲدٲنی علاقہٕ چھُ، یَتھ منٛز لُکھ مُختٔلِف قٕسمٕکۍ فصل یِم زَن چھِ تِم چھِ وۄپداوان، چاہے خریٖف موسم آسہِ یا ربیع موسم آسہِ۔ أسۍ وَنو دۄنوَے فصل چھِ اَتہِ وۄپداونہٕ یِوان۔ اگر خریٖفَس منٛز یِم دانہِ وَوان، مکٲے وَوان، تہٕ ربیعَس دوران چھِ یِم تِلہٕ پھل یا باقٕے فصلات وۄپداوان۔ چوٗنٛکہِ اَسہِ وُچھ یِتھ پٲٹھۍ أسۍ پلینَس منٛز کوٗشِش چھِ کران، یِم زَن اَسہِ ربیع فصل چھِ، تِہُنٛد چھُ اَسہِ خیال تھاوُن، تِتھَے پٲٹھۍ چھُ اَسہِ بنڈپوٗرِس منٛز تہِ خیال تھاوُن۔ کیٛاہ کیٛاہ خیال چھُ تھاوُن، اَمِچ باوَتھ چھِ کران ڈاکٹر طارق سلطان، یِم زَن SMS KVK بانڈی پورہ چھِ۔ ڈاکٹر طارق صٲب کیٛاہ چھِ فرماوان، ؤلِو بوزو۔ وٕنکیٚنَس چھِ أسۍ کھیار گامَس منٛز، یُس بانڈی پورہ پٮ۪ٹھ تقریٖباً 10 کِلوٗمیٖٹر دوٗر چھِ۔ یَپٲرۍ چھِ اَسہِ کرشی وگیان کیندرا بانڈی پورَس انڈر دیُتمُت FLDs in brown سرسون، یعنی تِلہٕ گۄگُل چھِ أسۍ دِوان، یِتھَے پٲٹھۍ چھِ أسۍ دِوان ربیع کراپس، یَتھ منٛز اوٹس تہِ چھِ، یَتھ منٛز پی تہِ چھِ أسۍ دِوان، پلس پی، یِتھَے پٲٹھۍ چھِ أسۍ لینٹل تہِ دِوان، یِتھَے پٲٹھۍ چھِ أسۍ دِوان ویٖٹ تہِ۔ اگر أسۍ وٕچھو یَپٲرۍ یَتھ ایریاہَس منٛز چھِ اَسہِ دیُتمُت وٕنکیٚنَس حظ تِلہٕ گۄگُل تہٕ بیٚیہِ چھِ دیُتمُت اَسہِ حظ اوٹس، یعنی گاسہٕ بیلہِ چھِ کینٛہہ ویرایٹی نَیہِ نَیہِ یِم اَسہِ یونیورسٹی رِلیٖز کٔرمٕژ چھِ، SKO 90 تہِ چھِ، SKO 96 چھِ۔ یِتھَے پٲٹھۍ چھِ یَتھ شالیمار براؤن سرسون 3 دیُتمُت یَتھ کھیار کِس وٕنکیٚنَس۔ اگر أسۍ وٕچھو یِم سٲنۍ زٔمیٖندار بٲے چھِ، یِتھ پٲٹھۍ ہردٕ تِلہٕ گۄگُل چھِ وَوان اکٹومبرَس منٛز، پَتہٕ چھِنہٕ یِم اَتھ، یِتھ پٲٹھۍ اَسہِ بٕتھِ آسہِ شیٖن پٮ۪نہٕ وول، یِم چھِنہٕ تِم وِنٹر یِم اَسہِ شیٖنَس خٲطرٕ پَزٕہَن کَرٕنۍ، نالہِ برونٛہہ کیٛاہ کیٛاہ پَزِ اَسہِ کَرُن، تِمَن کٕمَن کٕمَن چیٖزَن ہُنٛد خیال چھُ اَسہِ تھاوُن تاکہِ اَسہِ بَنہِ پَگاہ بہتریٖن تِلہٕ گۄگُل۔ یِتھ پٲٹھۍ أسۍ وٕچھو، اَسہِ چھُ آسان تِلہٕ گۄگُل ووٚمُت حظ، مگر أسۍ چھِنہٕ اَتھ چینلٕز وغیرہ اَصٕل پٲٹھۍ حظ کھَنان کینٛہہ، یَتھ أسۍ وِنٹر مینجمنٹ چھِ وَنان۔ اَسہِ چھِ آسان کَرٕنۍ کٲم، خاص کر اگر أسۍ وٕچھو پٔتمیو دۄیو ترٛیٚیو ؤریو پٮ۪ٹھ گٔے موسمی حالات واریاہ چینج حظ۔ تَتھ منٛز اوس سٹاٹسٕے پٮ۪وان نومبرسٕے منٛز شیٖن، نَتہٕ اوس پٮ۪وان برونٛہہ اینڈِنٛگ ڈسمبر یا پَتہٕ اوس جنؤریَس منٛز شیٖن پٮ۪وان۔ تہٕ اَسہِ کٕمَن کٕمَن چیٖزَن ہُنٛد پَزِ خیال تھاوُن تاکہِ یُس یہِ سٲنۍ وِنٹر کراپس چھِ آسان، یِم ہٮ۪کَن اَصٕل پٲٹھۍ اَسہِ بچت تہِ، یعنی اَسہِ بیٚیہِ پٲداوار تہِ نیرِ اَسہِ بھرپوٗر۔ اگر أسۍ وٕچھو تِلہٕ گۄگلٕچ کَتھ کَرو، سٲنۍ زٔمیٖندار بٲے کیٛاہ چھِ کَران کٲم، تِلہٕ گۄگُل ووٚوُکھ، پَتہٕ چھِ یِم بیٚہوان اَصٕل پٲٹھۍ حظ گَرِ نِندرا ترٛٲیِتھ۔ اَسہِ چھِ کَرٕنۍ کٲم حظ، اَسہِ چھِ آسان وٕنکیٚنَس، ییٚکیٛاہ وٕنکیٚنَس چھِ یہِ موزوٗن رٮ۪تھ، أسۍ ہٮ۪کو اَصٕل پٲٹھۍ اَتھ لۄکچہِ لۄکچہِ چینلٕز کھٔنِتھ، بیٚیہِ تھاووس منٛزباگ اَکھ سینٹرلی اَکھ نٲلۍ اَکھ، تاکہِ یِتھ پٲٹھۍ اگر معموٗلی شٮ۪نہٕ لاو تہِ پیٚیہِ یا روٗد پیٚیہِ، اَتھ آسہِ یہِ ڈرٛین گژھان آب یا آسہِ یِمو چینلو تھرٛوٗ وَسان بۄنوٮ۪ن بۄنوٮ۪ن ڈورٮ۪ن کُن۔ اگر تُہۍ وٕچھِو، یِم چھِ آسان سٲری، یُس یہِ سون وٕنکیٚنَس یَپٲرۍ یہِ کھیارُک ایریا چھُ، یہِ چھِ ٹیریسَس منٛز۔ اگر تُہۍ وٕچھِو، ییٚتِکۍ یِم ڈوٗرۍ چھِ اَکھ أکِس نِش تھوٚد حظ۔ آرام سان ہٮ۪کو أسۍ چینلٕز اَصٕل پٲٹھۍ کھٔنِتھ، لۄکچہِ لۄکچہِ گۄڈٕ چینلٕز، پَتہٕ ترٛاووس مِڈ یا سینٹر کِس اَتھ ڈوٗرِس، یُس یہِ سون پلاٹ آسہِ، اَتھ ہٮ۪کو أسۍ سینٹرلی بَنٲیِتھ اَکھ چینل اَکھ، یِمَن سۭتۍ کَرو یِم کنیکٹ۔ اِوٕن کہِ وٕنکیٚنَس لَگہِ أمِس مسا مسا سٲنِس زٔمیٖندار بٲیِس، کیٛازِ زٔمیٖن چھِ آسان وٲیتھٕے، أمِس چھِ معموٗلی کھانہِ سۭتۍ اَتھ تھوڑا تھوڑا میٚژ پھِرٕنۍ، مسا مسا لَگہِ أمِس۔ اگر أسۍ وٕچھو، 5-6 کنالَن ہیٚکہِ اَکھ لیبر آرام سان حظ اَصٕل پٲٹھۍ یہِ چینلٕز کھٔنِتھ۔ یِتھ پٲٹھۍ پَگاہ شیٖن چھُ آسان، پَتہٕ ہیٚکہِ نہٕ یہِ اَتھ منٛز ؤسِتھ کینٛہہ، اَتھ چھِ گژھان پَتہٕ فراسٹ اِنجری تہِ۔ اگر أسۍ وٕچھو تِلہٕ گۄگلَس یُس ؤتھر یِتھ پٲٹھۍ شیٖن واریاہَس کالَس یُتھ نہٕ یہِ آب درٛاو کینٛہہ، یُس یہِ سٲنۍ اَتھ لیٖوٕز وغیرہ چھِ آسان، یِم چھِ آسان دٔدمٕتۍ۔ یِتھَے پٲٹھۍ چھِ آسان مَٹرَس منٛز تہِ، اگر أسۍ وٕچھو یِم سٲنۍ مَٹر پلاٹٕس تہِ چھِ آسان، تِمَن تہِ چھِ وٕنکیٚنسٕے آسان یہِ آبہٕ، یُس یہِ پَگاہ یُس یہِ فراسٹ اِنجری نِش کِتھ پٲٹھۍ بَچہِ، تَتھ چھِ آسان لۄکچہِ لۄکچہِ چینلٕز وغیرہ کھننہِ، پَتہٕ چھِ آسان تَتھ مین اَکھ چینل اَکھ ترٛاوٕنۍ، تاکہِ سُہ آب نیرِ نٮ۪بر حظ۔ تہٕ یِتھے پٲٹھۍ اگر أسۍ وٕچھو اوٹسَس منٛز تہِ اگر آو وٕچھنہِ، اگر نہٕ اَسہِ وقتَس پٮ۪ٹھ ٲس اَصٕل پٲٹھۍ کٔرمٕژ آبہٕ چینلٕز ٲس کَرِمَژ یِم ٲس کِہیٖنۍ۔ اگر تُہۍ وٕچھِو، ییٚتَس چھِ زٔمیٖندار بٲے سُنٛد اَکھ پلاٹا اَکھ، اَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ تہِ، أمِس چھُ گوٚمُت آب حظ اَتی جمع۔ أمِس چھُ اوسمُت اَتھ اَصٕل پٲٹھۍ بہتریٖن براوُن سرسون کھوٚتمُت، مگر اگر یِم چینل وقتَس پٮ۪ٹھ آسہِ ہے کھٔنۍمٕژ اَتھ، تہٕ أمِس آسہِ ہے یہِ آب گوٚمُت ڈرین، اَتھ آسہِ ہے وٕنکیٚنَس تہِ تِلہٕ گول باسان بہتریٖن۔ یِتھ پٲٹھۍ کنٹِنیوٗسلی آب روٗد، اَتھ چھِ گژھان روٗٹس تہِ خراب، یُس اَتھ پٮ۪ٹھ لیٖوٕز وغیرہ تہِ چھِ آسان، یِم تہِ چھِ گژھان خراب حظ۔ تہٕ نتیٖجہٕ چھِ یہِ نیران، یُس أمۍ پننہِ جایہِ چھِ آسان ایکسپیکٹ کوٚرمُت، یہِ پٲداوار نیرِ ہے مےٚ اَتھ یوٗتاہ، یوٗتاہ چھِنہٕ أمِس پَتہٕ ہٮ۪کان نیٖرِتھ حظ۔ بیٚیہِ چھِ آسان پَتہٕ اَتھ، اگر أسۍ وٕچھو، اَمہِ پَتہٕ چھِ أسۍ ہٮ۪کو نہٕ فِلحال اَتھ فیبرؤریَس تام کِہیٖنۍ کٔرِتھ۔ اَمہِ پَتہٕ چھِ أسۍ کَران، یا اگر اَسہِ باسہِ کُنہِ جایہِ، أسۍ چھِ ہٮ۪کان تھِنِنٛگ کٔرِتھ اینڈِنٛگ فیبرؤری، اگر موسم ٹھیٖک اوس۔ بیٚیہِ چھِ أکِس مارچ کِس گۄڈٕنِکِس ہفتَس منٛز تہِ ہٮ۪کان آرام سان حظ کٔرِتھ۔ أسۍ چھِ ہٮ۪کان آرام سان، اگر اَسہِ باسہِ کُنہِ جایہِ یہِ تِلہٕ گۄگُل ہسا چھُ اَسہِ گوٚمُت، یعنی یہِ ہسا چھُ زیادٕ آمُت اَتَس، تہٕ أسۍ ہٮ۪کو آرام سان تھِنِنٛگ کٔرِتھ، اَتھ ہٮ۪کو أسۍ یِم کُلۍ کٔڑِتھ، تہٕ پَتہٕ چھِ تِلہٕ گۄگُل بَنان بہتریٖن حظ اَسہِ۔ اِوٕن کہِ خاص کر زٔمیٖندار بایَن چھُ وٕنۍ پَتھ کُن تھاوُن خیال۔ اگر أسۍ وٕچھو، سٲنۍ زٔمیٖندار بٲے چھِ کران اپریلَس منٛز حظ ویٖڈ منیجمنٹ۔ اَسہِ چھِنہٕ تِمَن دۄہَن آسان، کیٛازِ تِتھ پٲٹھۍ چھِ آسان اَتھ سِلکا وغیرہ، اَتھ چھِ گژھان ڈیمیج حظ۔ یِتھ پٲٹھۍ فٕلاورِنٛگ چھِ آسان گٔمٕژ اَتھ، اَتھ چھِنہٕ أسۍ ہٮ۪کان ویٖڈ پراپرلی نٮ۪بر کٔڑِتھ حظ کِہیٖنۍ۔ وٕنکیٚنَس یُس یہِ وقت چھِ، یہِ چھِ موزوٗن حظ اَتھ خٲطرٕ۔ أسۍ ہٮ۪کو آرام سان حظ اَتھ نالہِ وغیرہ کھٔنِتھ، تہٕ یُس یہِ آب وغیرہ آسہِ، یہِ گژھِ ڈرین حظ۔ یِتھَے پٲٹھۍ چھِ آسان اینڈِنٛگ فیبرؤریُک یُس ٹایم چھُ آسان، تَتھ منٛز ہٮ۪کو أسۍ اَصٕل پٲٹھۍ حظ گۄڈٕچ، اگر اَسہِ کُنہِ کُنہِ جایہِ باسہِ ویٖڈ اِنفیسٹیشن، أسۍ ہٮ۪کو آرام سان یِم ویٖڈٕس حظ نٮ۪بر کٔڑِتھ، یعنی یُس یہِ گاسہٕ کُٹ چھُ آسان کھوٚتمُت، تہٕ تِلہٕ گۄگلَس سٲنِس گژھِ نہٕ ڈیمیج حظ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ أسۍ، اگر أسۍ وٕچھو کہِ وٕنکیٚنَس چھِ یَتھ أسۍ وٕچھو، یہِ چھُ چینلٕز اَکھ یِم زٔمیٖندار بٲے سٲنۍ کٔڑمٕژ۔ اَتھ منٛز ہٮ۪کو أسۍ آرام سان یِتھ پٲٹھۍ یہِ آب گژھِ ڈرین، یہِ گژھِ پَتہٕ بۄن، تہٕ یُس یَتھ آب روزِ ہے جمع، سُہ چھُ نیران نٮ۪بر حظ، تہٕ أمِس چھِ یہِ تِلہٕ گۄگُل حظ بَچان۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو، یِتھَے پٲٹھۍ چھِ أسۍ اوٹسَس منٛز تہِ یا یِم اَسہِ دالہٕ فصل چھِ، یِم أسۍ وَوان چھِ ربیَس منٛز، تِمَن تہِ چھِ یِمَے چیٖز آسان کَرٕنۍ، تاکہِ یُس یہِ سون کرٛاپ چھِ، یہِ روزِ ہے وِنٹرَس منٛز، یعنی اگر جنؤریَس فرؤریَس منٛز واریاہ شیٖن تہِ پیٚیہِ، یُس یہِ فرٛاسٹ اِنجری آسہِ گژھان، تَمہِ نِش بَچہِ۔ بیٚیہِ یُس یہِ آب اَتھ منٛز واریاہَس کالَس روزان چھِ جمع، اَمہِ سۭتۍ تہِ چھُ سون فصل گژھان خراب حظ۔ یِمنٕے چیٖزَن ہُنٛد چھِ سٲنِس زٔمیٖندار بٲیِس یِمنٕے کَتھَن ہُنٛد اَصٕل پٲٹھۍ خیال تھاوُن، تاکہِ أمِس بَنہِ بھرپوٗر فصل۔ وٕنکیٚنَس چھِ، اگر أسۍ وٕچھو، یَتھ چھِ وٕنکیٚنَس سَنی ڈیز، وٕنکیٚنَس ہیٚکہِ سون زٔمیٖندار بٲے اَصٕل پٲٹھۍ یِم چینلٕز وغیرہ کھٔنِتھ، یِم مےٚ ووٚن، لۄکچہِ لۄکچہِ نالہِ ہِچ، پَتہٕ کَرِ منٛزٕ باغ سینٹرلی بَنایہِ اَکھ نٲلۍ اَکھ، تاکہِ یہِ آب گژھِ ڈرین۔ أمِس ہیٚکہِ اَصٕل پٲٹھۍ حظ اَتھ بہتریٖن، چاہے یُس تہِ ہردٕ فصل آسہِ، یعنی یُس أسۍ ہردَس منٛز چھِ وَوان، یعنی وِنٹرَس منٛز، چاہے تِلہٕ گۄگُل آسہِ، کٕنٕک آسہِ، یا مٹر آسہِ، یا گاسہٕ بیول آسہِ، أمِس چھِ بھرپوٗر فصل حظ بَنان۔ أسۍ چھِ وٕنکیٚنَس یَتھ خیار علاقَس منٛز چھِ أسۍ وٕنکیٚنَس، أسۍ چھِ ییٚتہِ یِم زٔمیٖندار بٲے چھِ آسان، اگر کُنہِ تہِ ساتہٕ تِمَن کینٛہہ پرٛابلِمٕز آسہِ، تِم ہٮ۪کَن کرٛشی وِگیان کیندرا بانڈی پورہ یِتھ، پوتشیش سٹیشن اَمیُک، تہٕ تَتہِ چھِ اَسہِ آسان پرٛٮ۪تھ کُنہِ ڈِسپلنُک ساینٹِسٹ، چاہے ہارٹیکلچرُک آسہِ، ایگرانمی ہُنٛد آسہِ، پیتھالجی ہُنٛد آسہِ، پرٛٮ۪تھ کُنہِ، تِم ہٮ۪کَن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ کُنہِ تہِ ساتہٕ آسہِ تِمَن کانٛہہ تہِ پرٛابلِمٕز، تِم ہٮ۪کَن تور اَسہِ نِش یِتھ، تہٕ أسۍ ہٮ۪کو تِمَن صلاح مشورٕ اَصٕل پٲٹھۍ دِتھ، کُس موسم چھُ تِمَن بہتریٖن کَتھ فصلَس خٲطرٕ یا باقٕے چیٖز تہِ، کینٛہہ تہِ پرٛابلِم آسہِ، تِم ہٮ۪کَن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ اِنشاء اللہ آسہِ تِمَن بھرپوٗر فٲیدٕ واتہِ تِمَن۔ کیٛاہ کرٕ؟ آ، بہٕ کرٕ یی۔ آ، اہن سا۔ اچھا، بہٕ درٛاسے۔ اچھا، آ، ٹھیٖک چھُ۔ آ، ٹھیٖک چھُ۔ آ۔ کس سۭتۍ ٲسِو اسان اسان کتھ کران؟ کسان کال سینٹر۔ مٲہرس نِش اوسُس زٔمیٖندٲری مُتعلق صلاح مشورٕ رٹان۔ صُبحن تہِ، راتس تہِ۔ کسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یَلہٕ روزان۔ آتھوارِ تہِ؟ اہن بی، ؤریس 365 دۄہ یَلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تام۔ کاشتکار بٲے کٔرِن زٔمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فی الفور چار کرنہٕ خٲطرٕ درُست بھارتس منٛز کُنہِ تہِ فونہٕ پٮ۪ٹھ قومی ہیلپ لاین نمبر 1800180151 پٮ۪ٹھ رٲبطہٕ قٲیِم۔ کاشتکارن ہُنٛد دوست، کسان کال سینٹر۔ دوستو، پننِس یتھ پروگرامس منٛز چھِ أسۍ تۄہہِ تام زٔمیٖن، زراعت تہٕ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناوان، تاکہِ تُہۍ تُلِو تمیُک ہر طرفہٕ سپدِ مُستفیٖد۔ وٕچھتو پروگرامُک یہِ حصہٕ، تۄہہِ سپدِ یقیناً مزید زانکٲری حٲصِل۔ ڈاکٹر صٲب، اَسہِ کم خاص کَتھٕ چھِ تھاوٕنۍ، خاص خیال چھُ تھاوُن کہِ کیوٚم کرٛیٖل گوٚژھ نہٕ اَسہِ بیلِس دَدار واتناوُن حظ؟ ٹھیٖک۔ بہٕ وَنہٕ تۄہہِ مُختٔلِف تدابیٖر، أسۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کیوٚم، بیول صاف تھٲیِتھ کیٚمیو کرٛیٖلو نِش۔ تہٕ اگر أسۍ گۄڈٕ گلوبلی وٕچھو، یِم کیٚمۍ کرٛیٖل چھِ أسۍ، یِم چھِ 5 پٮ۪ٹھ 10% لاس کران اَسہِ پرٛوڈیوٗسَس۔ وۄنۍ اگر ٹراپِکَن منٛز چھُ، گرم علاقَن منٛز، تَتہِ چھِ یِم کَران تقریٖباً 30% لاس۔ تہٕ مگر یِم یِم کیٚمۍ کرٛوٗلۍ چھِ، یِم چھِنہٕ ڈایریکٹلی لاسٕے یوت کَران یَتھ کِہیٖنۍ، سٲنِس اَتھ اناجَس، بلکہِ یِم چھِ اِنڈایریکٹلی چھِ یِم کَران اَتھ کنٹمنیشَن تہِ۔ بیٚیہِ چھِ یِم واریاہ، مطلب، فرٛاسٹ چھِ ترٛاوان یِم سۭتۍ، ایکزووا چھِ ترٛاوان، فیکل میٹر چھِ ترٛاوان سۭتۍ۔ تَمہِ سۭتۍ چھِ گژھان کالٹی آف the seeds خراب حظ۔ تہٕ بیٚیہِ چھِ گژھان بیٛاکھ چیٖز حظ، سیٖڈ ویٹ تہِ چھِ گژھان کَم یِمو سۭتۍ۔ تَمیُک مطلب گوٚو، اَسہِ چھِنہٕ کھیوٚن لایق روزان پَتہٕ سُہ بیول اِنسانَن خٲطرٕ کِہیٖنۍ۔ اچھا، وۄنۍ وَنو بہٕ تۄہہِ، أسۍ کٕم کٕم تدابیٖر کَرو تاکہِ اَسہِ روزن، سون بیول نیرِ، روزِ کیٚمیو کرٛوٗلو نِش بِلکُل محفوٗظ۔ وٕچھ حظ، ییٚتہِ چھُ اَسہِ دانہِ چھُ حظ، بیٚیہِ چھُ حظ، کٕنٕک چھُ حظ آسان، تِلہٕ گۄگُل بیول چھُ آسان، یِم چھِ آسان، واریاہ بیل چھِ آسان اَمہِ قٕسمٕکۍ، یا سویابیٖن واریاہ چھُ آسان، تَمہِ قٕسمُک چھُ آسان، تہٕ تَمہِ خٲطرٕ تِمَن ؤنۍ تو حظ۔ تَمہِ خٲطرٕ حظ چھِ اَسہِ، بہٕ وَنو تۄہہِ مُختٔلِف مَنیجمٮ۪نٛٹ پرٛٮ۪کٹِسٕز۔ کیٛاہ چھُ کَرُن؟ گۄڈٕنٮ۪تھٕے چھِ اَسہِ کَرٕنۍ کٲم، اَسہِ سینِٹیشَن۔ سینِٹیشَن چھِ أسۍ وَنان، سُہ گوٚو صفٲیی۔ صفٲیی گژھو أسۍ فیٖلڈ منٛزٕے گژھو أسۍ، ییٚمہِ ساتہٕ أسۍ ہارویسٹ چھِ کَران یہِ پَنُن یہِ پرٛوڈیوٗس، تَمہِ ساتہٕ گژھِ یہِ صفٲیی مینٹین، کانٛہہ، مطلب، اَتھ گژھِ نہٕ تیُتھ چیٖز لارُن سۭتۍ کہِ یُس اَسہِ اِنفٮ۪سٹیشنُک گژھِ اَکھ سورٕس اَکھ۔ یہِ گژھِ اَتہِ صاف روزُن تہٕ فیٖلڈَس منٛز، گُدامَس منٛز تہِ گژھِ پَتہٕ گۄڈٕنٮ۪تھ صفٲیی آسٕنۍ، تاکہِ اگر أسۍ یہِ اناج اَتہِ ڈَمپ کَرو، یہِ گژھِ روزُن صاف۔ بیٚیہِ ییٚمہِ ساتہٕ یہِ سیٖڈ أسۍ سٹور کران، تَمہِ برونٛٹھٕے گژھو أسۍ ریزِڈیول اِنسٮ۪کٹِسایڈ اَتھ لگاوٕنۍ۔ کَتھ؟ گُدامَس۔ تاکہِ گُدام روزِ اَسہِ گۄڈٕنٮ۪تھٕے تیار کَمہِ خٲطرٕ؟ تاکہِ نوٚو سیٖڈ یی، یہِ روزِ محفوٗظ۔ ہر لمحہ گژھِ یہِ محفوٗظ روزُن۔ تہٕ وۄنۍ چھِ اَسہِ بیٛاکھ چیٖز، بیٚکہِ چیٖزُک چھُ اَسہِ خیال تھاوُن۔ گۄڈٕنٮ۪تھٕے چھِ اَسہِ اٮ۪نشور کَرُن یہِ پنٛنہِ جایہِ مایِسچَر گژھِ نہٕ روزُن سیٖڈَس منٛز کِہیٖنۍ۔ یُس اَسہِ بیول اوٚن، یہِ گژھِ گۄڈٕ سَن ڈرٛاے گژھُن گۄڈٕنٮ۪تھٕے۔ سَن ڈرٛاے کیٛازِ گژھُن؟ تاکہِ مایِسچَر گژھِ 14% کَم۔ ییٚلہِ سُہ 14% مایِسچَر آسہِ کَم، تیٚلی روزِ یہِ محفوٗظ کیٚمیو کرٛوٗلو نِش بَچنہٕ خٲطرٕ۔ اگر مایِسچَر روٗز، تیٚلہِ ہیٚکہِ اَتھ بٮ۪مٲرۍ تہِ لٔگِتھ تہٕ کیٚمۍ کرٛوٗل تہِ ہیٚکٮ۪س روٗزِتھ۔ اس لیے چھِ اَسہِ یہِ اٮ۪نشور گۄڈٕنٮ۪تھٕے کَرُن، بیول گژھو أسۍ سَن ڈرٛاے کَرٕنۍ تہٕ تاکہِ مایِسچَر گژھِ کَم۔ ہاں، اَمہِ مٔزیٖد چھِ أسۍ بیٛاکھ کَران گُدامَن منٛز اَکھ ٹٮ۪کنیٖک، یَتھ أسۍ وَنان چھِ سَن ڈرٛایِنٛگ، یَتھ أسۍ وَنان چھِ ہایڈرٛیشَن۔ تَمہِ سۭتۍ چھِ گژھان کٲم، اَسہِ چھِ ڈرٛاے اَیر چھِ أسۍ ترٛاوان تاکہِ ہیوٗمِڈِٹی گژھِ أمِس آوُٹ، سُہ گژھِ ڈرٛین آوُٹ تہٕ اَسہِ روزِ بیول بِلکُل صاف، تاکہِ اَتھ کھسہِ نہٕ، وۄتھِ نہٕ کیوٚم کرٛوٗل بیٛاکھ حظ کِہیٖنۍ، نوٚو کیوٚم کرٛوٗل وۄتھٮ۪س نہٕ کِہیٖنۍ۔ تہٕ یِمَن چیٖزَن چھِ اَسہِ خاص خاص خیال تھاوُن۔ زٕ چیٖز چھِ آسان۔ اَکھ چھُ حظ، مطلب، محکمَے بیول فراہم کران۔ بیٛاکھ چھُ یُس زَن کینٛہہ دوست چھِ سٲنۍ، یِم زَن اَمہِ قٕسمٕکۍ فارمٲرٕس چھِ، یِم زٔمیٖندار سٲنۍ، تِم چھِ پَننُے بیول تھاوان حظ، موٗجوٗد چھِ تھاوان حظ، چھِنہٕ حظ تھاوان حظ۔ تِم تھاوان یِتھ پٲٹھۍ کُٹھسٕے منٛز تھاوان یِتھَے پٲٹھۍ کِنہٕ ڈرٛمَن وَمَن منٛز تھاوان؟ نہ حظ، نہ، نہ۔ اگر أسۍ اوپُنلی تھاوو تَتھ منٛز چھِنہٕ روزان تیٚلہِ اگر أسۍ، یُس أسۍ یَپٲرۍ وٕنۍ مےٚ فرمومو تۄہہِ، دوٚپمو اَتھ سۭتۍ چھِ أسۍ فیوٗمِگٮ۪نٛٹٕس کَران، پیسٹِسایڈ یوٗز۔ فیوٗمِگٮ۪نٛٹ کَرِ نہٕ ایٚکشَن اوپُنلی، اگر أسۍ تَتھ دَوا ترٛاوو، تَتھ کَرِ نہٕ دَوا ایٚکشَن کِہیٖنۍ۔ وۄنۍ تَمہِ خٲطرٕ چھُ اَسہِ ضروٗری، اَسہِ چھِ بِنَن منٛز تھاوُن یہِ۔ بِنَن منٛز چھِ أسۍ کَران کٲم، بِنَن منٛز کَرِ یہِ فیوٗمِگٮ۪نٛٹ اَصٕل پٲٹھۍ ایٚکشَن۔ تہٕ تَمہِ خٲطرٕ چھُ یِمَن بِن ضروٗری حظ، سیٖڈ بِن۔ یعنی أکِس بِنَس منٛز کۭتیٛاہ کِلوٗ ہٮ۪کو أسۍ تھٲیِتھ حظ بیول حظ، تاکہِ سُہ روزِ محفوٗظ روزِ؟ اَسہِ حظ چھِ تقریٖباً 50 کِلوُنۍ بِن تہِ آسان، اَسہِ حظ چھِ آسان کویِنٹَل واد بِن تہِ، اَسہِ حظ چھِ ڈِفرَنٛٹ، مطلب، ایگرو اِنڈَسٹرٛیٖز بَناوان مُختٔلِف سیٖڈ بِن۔ ییٚمہِ حِساب فارمَر کَرِ، اگر کویِنٹَل وول تھایہِ، تَتھ حظ گژھن توتہِ، مطلب، ترٛےٚ پاوُچ ترٛاوٕنۍ، 3 گرٛام وٲلۍ ایٖچ، یِم سیلفاس۔ بَس۔ یہِ چھُ حظ خاص خیال تھاوُن؟ خاص خیال تھاوُن۔ بیٚیہِ کینٛہہ خاص خیال تھاوُن یُس زَن کہِ تاکہِ بھرپوٗر پٲداوار نیرِ بیٚیہِ ؤری، تَمہِ خٲطرٕ ما چھِ کینٛہہ خاص یِم زَن دوست اَتھ کارَس سۭتۍ کَران چھِ حظ؟ اَہَن حظ، بَس خیال چھُ اَسہِ یِہوٚے تھاوُن کہِ اَسہِ چھُ اٮ۪نشور کَرُن، اَسہِ چھُ بیول چھُنہٕ اَسہِ رَلاوُن کینٛہہ۔ اگر أسۍ بیول پرٛون تہٕ نوٚو بیول رَلوو، تَتھ چھِ آسان زیادٕ چانسِز پٮ۪سٹَن ہُنٛد، خاص کر اِنسٮ۪کٹَن ہُنٛد۔ اس لیے چھِ اَسہِ اٮ۪نشور کَرُن، أسۍ گژھو نہٕ بیول رَلاوُن کِہیٖنۍ، نہ گژھو أسۍ ویرایٹی رَلاوٕنۍ پانہٕ ؤنۍ کِہیٖنۍ۔ अम्मा, खाना दे दो ना। सबर कर गोलू, अभी दाल नहीं गली है। तू फिकर ना कर गोलू की अम्मा, अब की बार अपनी दाल खूब गलेगी। क्या मतलब जी? अब की बार एनएफएसएम के तहत दाल की पैदावार को बढ़ाने के तरीकों को दिखाने के लिए देश में 1000 क्षेत्र चुने गए हैं, जिसमें हमारा इलाका भी आ गया है। पर इससे हमें क्या फायदा? हमें 5 एकड़ खेती के लिए खाद और कीटनाशक के अलावा बढ़िया बीजों की एक मिनी किट भी मिलेगी। इतनी दाल का करेंगे क्या जी? अरे भागवान, सरकार ने दलहन का समर्थन मूल्य भी खूब बढ़ा दिया है और इनकी खरीद का भी पूरा इंतजाम कर लिया है। इससे आमदनी बढ़ेगी और फिर हमारा गोलू अच्छे स्कूल में जाकर के कृषि वैज्ञानिक बनेगा। हाँ। ناظریٖن، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زِراعت تہٕ باقٕے مُنسلِک شعبن مُتعلِق زانکٲری واتناونٕچ، تاکہِ تُہۍ تُلِو تَمیُک ہر طرح تہٕ سَپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے، کانٛہہ مشورٕ پروگرام کہِ حوالہٕ اَسہِ تام واتناوُن آسہِ، سُہ ہیٚکِو تُہۍ بذریعہ ای میل اَسہِ تام واتنٲوِتھ۔ سٲنۍ ای میل ایڈریس چھِ ddksrinagar@yahoo.com تہٕ دوٚیِم چھُ ddksrinagar@gmail.com۔ وٕنکیٚنَس یُتُے، انشاءاللہ آیندٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ تہٕ دِیِو پوٗرٕ کرشی درشن ٹیٖمَس وٕنکیٚنَس اجازت۔ السلام علیکم۔